پنٛنِس پنٛنِس بیٚبِس ہٮ۪مو مُشُک، پنٛنٮ۪ن پنٛنٮ۪ن جایَن، پنٛنِس گَرَس، پنٛنِس پنٛنِس پانَس ہٮ۪مو مُشُک، بیٚبِس ہٮ۪مو مُشُک، أسۍ دِمو پنٛنِس پانَس نظر، أسۍ مہ چھِ رۄب العالمیٖن سٕنٛز نافرمٲنی کَران کہِ تِکیٛازِ یہِ چیٖز چھُ بیان کوٚرمُت صادق المصدوٗق پیغمبر حضرت رسول کریٖم صلی اللہ علیہ وسلم. سُنن ابن ماجہ کِتاب الفتن کِتاب نمبر 63 حدیث نمبر 4010، عبداللہ بن عمر رضی اللہ عنہما چھِ بیان کَران، قال اقبل علینا رسول اللہ، دوٚپُن اَکہِ پھِرِم پھیوٗر روے انور اَسہِ کُنَتھ حضرت رسول کریٖمو صلی اللہ علیہ وسلم، فقال، أتی فرمووُ، یا معشر المہاجرین، اے مہاجرو، خمس اذا ابتلیتم بهن، یاد تھٲیزیو ییٚلہِ پانٛژھ چیٖز تۄہہِ پٮ۪ٹھ گژھِ گٔژھِو گِرفتار تُہۍ، پانٛژھ چیٖزَن منٛز ییٚلہِ تُہۍ پھٔسِو، مگر سۭتۍ فرمووُکھ وعوذ باللہ ان تدرکوهن، بہٕ چھُس رب العالمین سٕنٛز پناہَس منٛز یِوان اَمہِ برونٛہہ کہِ تُہۍ پھٔسِو اَتھ منٛز، تُہۍ پیٚیِو تَتھ منٛز. پانٛژَن منٛز فرمووُکھ اَکھ چیٖز، فرمووُکھ ییٚلہِ تہِ کُنہِ قومَس منٛز فحاشی تہٕ اُریانیت بدکٲری عام گژھِ، حتیٰ یُعلِنوا بِہا، یہاں تک یی اعلانَن کَرنہٕ. وٕچھو اصوٗل چھُ یہِ چیٖز رب العالمین سُنٛد پنٛنِس شریعتَس منٛز، یوٚدوَے کٲنٛسہِ اِنسانَس گۄناہ گَر چھِ، گۄناہ گَر چھِ سٲری، مگر گۄناہ عام کَرُن، گۄناہ کھُلَم کھُلا کَرُن، گۄنہُک فروغ کَرُن، یہِ چھُ اَمہِ کھۄتہٕ بوٚڑ زیادٕ گۄناہ. تِکیٛازِ صحیح بُخاری چھُ بیٛاکھ حدیث کِتاب رِکاکَس منٛز، نبِیَن فرمو کُل اُمتی معافَن، میٛٲنۍ سٲری اُمت یی معاف کَرنہٕ، اِلَل مُجاہِدیٖن، تِم مُسلمان، تِم گۄناہ گار اُمتی، تِمَن یی نہٕ رۄب کَرِ تِمَن معاف کِہیٖنۍ نہٕ یِمو گۄناہ آسَن الل اعلان کٔرمٕتۍ. گوٚو فرموُکھ اِلا فشا بِہی مُتعوٗن، ییٚمہِ وقتہٕ رۄب العالمیٖن چھِ زٔمیٖنَس پٮ۪ٹھ کھُلَم کھُلہٕ گۄناہ گژھن، بدکٲری گژھِ، یاد تھٲیزیو یِمَن منٛز چھُ اللہ تعالیٰ کیٛاہ ترٛاوان، تعوٗن. وَل اوجا التی لم تکُن مزت فی اسلافِہِم الذین مزو، یاد تھٲیزیو بیٚیہِ چھُ تِم تِم وایرَسٕز، تِم تِم اِنفٮ۪کشَن، تِم تِم کُڈرِ دٲدۍ، تِم دٲدۍ وۄتھَن رۄبہٕ کَرِ نٲزِل یِم نہٕ تُہٕنٛدیو پرٛانیو اَسلافو آسَن وٕچھمٕتۍ کِہیٖنۍ تہِ. سانیو اَسلافو ٲسۍ یِم دٲدۍ وٕچھمٕتۍ یِم آز چھِ، ایڈٕس اوسا کُنہِ پَتہ، کٲنٛسہِ ٲسیا پَتہ یِم چیٖز، یِمَن ٲس منٛز چھِ سٮ۪کشُؤلی ٹرٛانسمِٹ ڈِزیٖزٕز آز کَل عام ہے، لۄکٕٹۍ لۄکٕٹۍ سٲنۍ بَچہِ نَونہِ حال چھِ یِم زَن گۄناہَن ہٕنٛز پیمٕژ چھِ، عام چھُ آز گوٚمُت باے فرٛٮ۪نٛڈ گٔرل فرٛٮ۪نٛڈ، ضٔروٗری چھُنہٕ خۄدا رٔچھِن کانٛہہ گژھِ کُنہِ بارَس منٛز تہٕ کٕلبَس منٛز. یاد رَکھو آز کَل جو ہمارے جیبو مےٚ اور ہاتھو مےٚ موبایل فون ہے، یہ بھی بدکارِ کے اَڈے بَن چُکے ہے، اس میں کوٚت کُچھ ایپٕس ایسی ہے، بہٕ چھُس تَوَے اَتھ چیٖزَس سۭتۍ اِتفاق تھاوان کہِ مےٚ چھِنہ واریاہ وَنان تۄہہِ چھُو یوٗٹیوٗب چَنَل یا ہُہ چھُ یہِ چھُ اَتہِ کٔرِو مونِٹایز، مےٚ أسۍ کِس اَتھ نِیِو، کیونکہِ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ تُہۍ دَرَس وٕچھِو اَتھ چھُ لیٚکھِتھ عنوان گُناہ اور اس کی حقیٖقت، مِثال یا توبہ، اِنسان چھُ وَنان بہٕ وٕچھ ہا یہِ توبہٕ کِتھ پٲٹھۍ چھُ کَرُن، یُتھُے کِلِک چھُ کَران اَتہِ چھِ گۄڈنٮ۪تھٕے یِوان اٮ۪ڈوَٹیٖزمٮ۪نٛٹ، کَر سا ژٕ یہِ ایپ اِنسٹال، جب تِم ویٖڈیو کال کَرو گے تِم کِسی کو فرٛٮ۪نٛڈ بَناوو گے، یہِ چھُ ژھٕنان یہِ توبٕچ ویٖڈیو أتی، یہِ چھُ وٕچھان گۄڈٕ یِہوٚے اٮ۪پلِکیشَن، یہِ حرام ہے، أسۍ کِس گوٚو پَتہ نہٕ کَمرٕ مےٚ کِس کِس حظ ویٖڈیو کال کَر رہا ہے کَر رہی ہے، دِس اِز حرام. یعنی آز کَل ضٔروٗری نہیں ہے کوئی لٔڑکا لٔڑکی، مرد اور عورت، گَر سے باہر جا کر گُناہ کَرِ، یہِ گَر میں بھی کَر سکتے ہیں، ویٖڈیو کال پہ کر سکتے ہیں، بھائی ان کو نظر دے دو، اللہ تعالیٰ سُہ کھوٗژِو، اللہ تعالیٰ چھُ وٕچھان، چیٹ ہِسٹری ڈِلیٖٹ کَرنہٕ سۭتۍ کُچھ نہیں ہوتا. رب العالمین چھُ فرمان سورہ مریمَس منٛز سورہ نمبر 10 آیت نمبر 61، وما کان ربک نسیا، تُہٕنٛدِس رۄبَس چھَنہٕ کانٛہہ کَتھ مٔشیٖد گژھان. بیٚیہِ چھِ أسۍ یِتھُے أسۍ کُنہِ کَمپٔنی منٛز کُنہِ آفِسَس منٛز چھِ گژھان أسۍ چھِ تَتہِ ہٮ۪سٕے پَہَن کَران، ہے سی سی ٹی وی چَلان چھُ، اِنسان اگر مٔنٛزۍ نَشہِ تہِ کَشے تہِ دَپان چھِ سی سی ٹی وی چَلان چھُ، مگر أمِس چھُنہٕ پَیی مےٚ زٕ سی سی ٹی وی کیمرا خۄدایَن گۄڈَے تھٲیمٕتۍ چھِ کٕم زٕ کِرامَن، أمِس چھُنہ خوفا ووفا کِہیٖنۍ. اِن اللہ کان علیکُم رقیبا، پروردِگار کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم، رب العالمیٖن اَسہِ کَر اَصلُک ہِدایت، آمیٖن یا رب العالمیٖن. یِم چھِ تِم کَتھٕ یِم تۄہہِ سارنٕے پاے چھو، بَس بہٕ چھُس یاد دہنی کَران. گوٚو نبی رحمت علیہ الصلوۃ والسلام فرمو کہِ یاد تھٲیزیو لم تظہر الفاحشۃ فی قومک کَتھ، ییٚلہِ کُنہِ تہِ قومَس منٛز عام کھُلَم کھُلا فحاشی گژھِ، تیٚلہِ گژھیو تِم بٮ۪مارِ گژھن تۄہہِ منٛز نازِل یِم نہٕ تۄہہِ تُہٕنٛدیو پرٛانیو آسان وٕچھمٕژ کِہیٖنۍ.